پان باہوش نفر۔ مےٚ بوٗز علامہ اقبالس چھُ گوٚمُت انتقال۔ دپان بہٕ تہِ لاریوس جنازس، مےٚ وُچھ برونٛٹھمِس صفس منٛز موٚت بِہِتھ۔ ییٚلہِ جنازٕ مۄکلیو، بہٕ ووتُس گرٕ، موٚت تہِ ووت گرٕ۔ دوٚپُن، "رَٹ پنٕنۍ پَلو واپس۔" مےٚ دوٚپمَس، "مَتہِ گۄڈٕ وَن، ژےٚ کیٛازِ پوٚرُتھ جنازٕ؟ ژےٚ کیٛازِ ٲسی پَلو لٲگِتھ؟" دوٚپُن، "مَتہٕ وَنناوتم۔" دوٚپنَس، "نہ، نہ، وعدٕ چھُتھ نا کوٚرمُت، ژےٚ پیٚیی وَنُن۔" دوٚپنَس، "مَتہٕ وَنناوتم۔" دوٚپنَس، "نہ، قسم چھُتھ نا کوٚرمُت، ژےٚ پیٚیی وَنُن۔" دوٚپنَس، "ییٚلہِ وۄنۍ بوزنُے چھُے تہٕ بوز۔ تَنہٕ لوگمَے نہٕ مےٚ پَلو زانٛہہ، از گوس بہٕ مجبوٗر عریان بدنس پَلو لاگنس اَمہِ موٗجوٗب۔ یِمو چشمو وُچھُم اَتھ جنازس منٛز اوس پانہٕ شریٖک محمد رسول اللہ۔" یِیِو نا ٹاٹھۍ نبیو از یپٲری، یِیِو نا ٹاٹھۍ نبیو از یپٲری۔ بہٕ لگہٕ ہے نوٗر رویس پٲرۍ پٲری۔ اللہ صلی۔ خرٲبی چھم مےٚ کٔرمٕژ لۄکچارٕ، خرٲبی چھم مےٚ کٔرمٕژ لۄکچارٕ۔ گۄناہ گارا کران چھُس آوازٲری۔ اللہ صلی۔ کٔمِس کٔمِس چھُ غم؟ سُہ کَڑِ اَتھ نٮ۪بر۔ دَپُن، مےٚ ژَلہٕ ہن چانہِ سۭتۍ غم تہٕ تفریٖق۔ مےٚ ژَلہٕ ہن چانہِ سۭتۍ غم تہٕ تفریٖق۔ مےٚ بَلہٕ ہن وسوادٕکۍ دٲدۍ سٲری۔ اللہ صلی۔ وۄنۍ ونان علامہ آلوسی تفسیر روح المعانیس منٛز، دپان، اُمتی بوز وۄنۍ چٲنِس نبی پاکس کُس تعلق چھُ ژےٚ سۭتۍ؟ کیٛاہ؟ دوٚپُن، انا ارسلناک شاہدا علی من بعثت الیہم تراقب احوالہم وتشاہد اعمالہم۔ دوٚپُن، اُمتیس یُس أنٛدرۍ کِنۍ حال چھُ آسان۔ کیٛاہ؟ اکھ گوٚو حال، بیٛاکھ گٔے اعمال۔ یِم چھِ زٕ الگ چیٖز۔ کٲنٛسہِ چھُ دِل پھُٹان، یہِ گوٚو حال۔ تُہۍ چھِوا ییٚتۍ؟ کٲنٛسہِ چھُ أنٛدرۍ کِنۍ غم، یہِ کیٛاہ گوٚو؟ حال۔ چھُنہ، یہِ ما چھِ کٲنٛسہِ پَیی؟ تُہۍ چھِوا ییٚتۍ؟ دَپان، تہٕ ژےٚ کیٛاہ پَے چھے مےٚ کیٛاہ گُزریومُت أنٛدرۍ کِنۍ؟ کانٛہہ چھُ پریشان، کانٛہہ چھُ مُصیٖبت زد، یہِ کیٛاہ گوٚو؟ حال۔ وَن ہا، کیٛاہ گوٚو؟ نٮ۪ماز پَرو، یہِ گٔے اعمال۔ خبر آوا کینٛہہ سمجھ؟ حال گوٚو یہِ أنٛدرٕ۔ یہِ چھَنہٕ کٲنٛسہِ پَے۔ تۄہہِ چھا پَے؟ تۄہہِ چھُو باسان عمر صٲب چھُ خۄش، مےٚ آسان أنٛدرۍ کِنۍ پریشٲنی، تۄہہِ چھا پَے؟ تۄہہِ چھُ، مےٚ آسیا پَے؟ دَپان مگر علامہ آلوسی اُمتی یُن تعلق ژَٹَکھ نبی پاکس سۭتۍ۔ مےٚ دوٚپمَس کیٛازِ؟ دوٚپُن، الیہم تراقب احوالہم وتشاہد اعمالہم۔ دوٚپُن، یہِ ژےٚ أنٛدرۍ چھی گُزران، تہِ چھُ زانان محمد رسول اللہ۔ دوٚپُن، یہِ ژےٚ أنٛدرۍ چھُے گُزران، تہِ چھُ زانان نبی۔ یِم اعمال ژٕ نیٚبٕرۍ چھُکھ کران، تِم تہِ چھُ زانان نبی۔ مےٚ دوٚپمَس، کٕمَن کٕمَن ہِنٛدۍ؟ دوٚپُن، علی من بعثت الیہم، تِمن تمامن اُمتین ہُنٛد، یِمن کُن سُہ پیغمبر چھُ آمُت سوزنہٕ۔ نہ، لولہٕ، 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 لولہٕ۔ یِمن کُن سُہ پیغمبر چھُ آمُت، صدیق اکبر سُنٛد حال تہِ زانان۔ دوٚپ، میانہِ محبوٗبہٕ، دوٚپُن، ژےٚ کیٛاہ رووُے؟ ژٕ کیٛازِ چھُکھ پانے مےٚ سۭتۍ تعلق ختم کران؟ ہتا نوح سٕنٛدِ اُمتس تہِ بنہٕ بٕے شفیع، موسیٰ سٕنٛدِس اُمتس تہِ بنہٕ بہٕ شفیع۔ ییٚلہِ غٲر نبی چھُ وٕچھان، پننٮ۪ن کیٛازِ وٕچھ نہٕ محمد رسول اللہ؟ تعلق گوٚوا قٲیِم؟ گوٚوا؟ رلیووا؟ رلیووا؟ وۄنۍ چھُس بہٕ صرف قرآنس تفسیٖر ونان، چونکہ اتھ ٲسۍ تقریباً 20-25 تفسیٖر موجود، مگر وقت چھُ کم۔ تیٚلہِ گژھِ مۄکلن تفسیٖر نٕے یوت سۭتۍ موضوع۔ شارٹ کوٚر مےٚ، مےٚ ژٔٹۍ 5-10 تفسیٖر أتی۔ مےٚ دوٚپ، تۄہہِ آیہِ کتھ سمجھ، پٔکۍتو وۄنۍ برونٛٹھ۔ تفسیر بیضاوی، تفسیر مدارکس منٛز تہِ، بوٗزتو۔ دپان، انا ارسلناک شاہدا۔ امام جلال الدین سیوطی تہِ چھُ لیکھان تفسیر جلالینس منٛز۔ دپان، انا ارسلناک شاہدا۔ تِہنٛدۍ حال چھُ نبی زانان، تِہنٛدۍ کار تہٕ اعمال چھُ نبی زانان۔ علی من بعثت الیہم، یِمن کُن سُہ نبی آو سوزنہٕ۔ مےٚ دوٚپمس، میانہِ محبوٗبہٕ، چانہِ اُمت کیٛاہ ہاے، ہاے، ہاے۔ چانہِ اُمت کیٛاہ آیہِ مروان؟ ژٕ چھُکھ تِہنٛدۍ حال زانان، یِمن کُن ژٕ نبی آکھ سوزنہٕ۔ اسہِ ونکھ نا پننہِ زبٲنۍ، ژٕ کٕمن کُن آکھ نبی سوزنہٕ؟ چانہِ اُمت کیٛاہ آیہِ مروان؟ حضور چھُ حال تہِ زانان تہٕ کال تہِ زانان تِمن ہٕنٛدۍ، یِمن کُن تُہۍ نبی آیوٕ سوزنہٕ۔ اسہِ ؤنِو نا پننہِ دہانہٕ، تُہۍ کٕمن کُن آیوٕ نبی سوزنہٕ؟ دوٚپُن، مُژراو مسلم شریف تہٕ بہٕ ونے، ارسلت الی الخلق کافۃ، یِم رۄبِ کائناتن آو تام مخلوق پٲدٕ کرِ، تِمن سارنٕے کُن آو رسول بٔنِتھ محمد رسول اللہ۔ اوے چھُ تمامن ہٕنٛدۍ حالات ٹوٹھ نبی زانان۔ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ تعلق کیُتھ چھُ؟ یتھ جماعتس چھا زانان؟ کٲنٛسہِ ما روٗد ڈاوُٹ؟ حضور چھا زانان؟ یِم چھِ تِم دپان، یِم اُمتٕکۍ چراغ چھِ۔ وۄنۍ وٕچھتو تُہۍ نبی پاکن ہٕنٛدِ زبانہِ۔ یہِ گوٚو قرآن تہٕ تفسیٖر۔ وۄنۍ پکو حدیثن پٮ۪ٹھ۔ تیار چھِوا؟ کِنہٕ تھکاوٹ آیہِ؟ لولہٕ سان دٔچھِنۍ کھووُر سٲری سبحان اللہ۔ بُزرگ تہِ کرن، مےٚ چھِ یِہِنٛدِ سۭتۍ گژھان ہمت، یِم تہِ کرن اکھ سبحان اللہ۔ موج سفید بُزرگ یتھ مجلس منٛز آسہِ، سۄ چھِ قبوٗلٕے یوت انشاءاللہ۔ چھُنا؟ اَسہِ لۄکٹٮ۪ن تہِ ترٛایہِ تٔتھۍ سۭتۍ۔ اب سنیے، صحیح مسلم شریفٕچ روایت۔ حضرت ثوبان چھُ راوی۔ حدیث کم کتابہِ؟ صحیح؟ ہاں، ماشاءاللہ، کمیُک؟ قال رسول الله، إن الله طوى لي الأرض حتى رأيت مشارقها ومغاربها۔ تھٲنۍ نا تھٲنۍ۔ مےٚ چھُ پَے تۄہہِ آوٕ نہٕ حدیث سمجھ کینٛہہ، مگر تۄہہِ باسیو أنٛدرٕ کیٛاہ تام گوٚو۔ نہ، نہ، لولہٕ کٔرِو سبحان اللہ۔ بہٕ چھُس وٕچھان یوکُن۔ اَتہِ کوٚت تام چھِ مےٚ نظر پِرِتھ۔ نہ، مہ ؤنِو، ؤنِو سٲری۔ تُہۍ زَن ؤنِو غلط۔ بہٕ ماروا؟ کوٚت تام؟ یوکُن، پَتھ کُن، یوکُن۔ اَمہِ پَتہٕ چھا؟ کِنہٕ بہٕ ہٮ۪کہٕ بیٚیہِ کینٛہہ وٕچھِتھ؟ دوٚپ نبی صٲبَن، تہٕ مےٚ تہِ وٕچھ دٲنۍ کھنٛڈ وٕچھ مےٚ تہِ۔ مےٚ دوٚپ، ٹاٹھۍ نبی، تُہی فرمٲیِو کوٗتاہ؟ دوٚپُن، إن الله طوى لي الأرض حتى رأيت مشارقها ومغاربها۔ دوٚپُن، یہِ زٔمیٖن آیہِ سمیٹنہٕ، سمیٹنہٕ پتہٕ آیہِ مےٚ بۄٹھ کُن ترٛاونہٕ۔ پتہٕ کیٛاہ دوٚپُن؟ اَمہِ زٔمیٖنُک یُس مشرقُک انتہا اوس تہٕ مغربُک انتہا اوس، ہورٕ تہِ اوس نبی وٕچھان تہٕ یورٕ تہِ اوس نبی وٕچھان۔ وۄنۍ کیٛاہ گوٚو؟ اَمہِ پتہٕ چھِ اَسہِ پکٕنۍ تِم واقعات۔ گۄڈٕ چھُس بہٕ حدیث ونان، اَمہِ پتہٕ پکو أسۍ واقعات، کٕمن اوس نبی وٕچھان۔ مےٚ باسان راتس پٮ۪ٹھ چھُ کار۔ ماشاء اللہ، بہٕ نہ ترٛاوٕ، پرواے چھُ کینٛہہ، بہٕ ترٛاوو سۭتی یَلہٕ۔ یہِ گوٚو اکھ حدیث۔ پٔکِو برونٛٹھ پہن۔ حدیث مبارک چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ روایت کران۔ مےٚ دوٚپُس، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، وۄنۍ کیٛاہ، تۄہہِ کیٛاہ وٕچھِو؟ دوٚپُن، ہے، مشرق تہِ، مغرب تہِ۔ نہ، کٔرِو اکھ سبحان اللہ پتہٕ پتہٕ بور۔ تُہۍ ما گٔیِو بور؟ مشرق تہِ؟ مےٚ بوٗز توتہِ وٕچھتکھ تِمے، یِم تَمہِ دۄہ ٲسی۔ اَسہِ تہِ کٔرۍ زِ اکھ نظر۔ دوٚپُن، ژےٚ تہِ کَرے أمِس آواز، یہِ مہ بَر پَرواے۔ اَتھ پٮ۪ٹھ چَلہِ نہٕ یہِ سبحان اللہ۔ قال رسول الله صلى الله عليه وسلم، إن الله قد رفع لي الدنيا۔ فرمووُن، یہِ سورُے کائنات آیہِ مےٚ برونٛٹھ کَنہِ سمیٹِتھ اَننہٕ۔ فأنا أنظر إليها۔ دوٚپُن، تمام پردٕ ؤتھۍ تھوٚد۔ فأنا أنظر إليها وإلى ما هو كائن فيها إلى يوم القيامة كأنما أنظر إلى كفي هذا۔ دوٚپُن، یہِ تمام دُنیا، یہِ تمام دُنیا اوس نبی تِتھے پٲٹھۍ وٕچھان، یِتھ پٲٹھۍ بہٕ پنُن مٔنٛزِم اَتھٕ چھُس وٕچھان۔ اَکے نظرِ، اَکے ٹکہٕ۔ تۄہہِ آیہِ نہٕ کانٛہہ ٹکھ آوا سمجھ؟ دوٚپمَس، دَپ چھانَس کیٛاہ چھُ وَنان؟ دَپان چھُ، لَب حظ کھٲلۍ زِ اَکے ٹکہٕ۔ یِنہٕ صُبحن نِکھ یہِ پیٚیہِ پَتہٕ ؤسۍ۔ حضوٗرن فرموو، اَکے ٹکہٕ وٕچھ مےٚ یہِ کائنات۔ لولہٕ، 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 لولہٕ۔ تُہٕنٛز کتھ ؤنی نہٕ مےٚ وُنہِ۔ ما ؤنِو۔ دوٚپُن، اَکے ٹکہٕ وٕچھ مےٚ یہِ کائنات تِتھے پٲٹھۍ، یِتھ پٲٹھۍ مٔنٛزِم اَتھٕ ہتھیلی چھُ بوزنہٕ یِوان۔ إلى ما هو كائن إلى يوم القيامة۔ قیامتس تام یہِ کینٛژھا گژھن وول اوس۔ قیامتس تام یہِ کینٛژھا گژھن وول اوس۔ نوٗرُک مجلس ٲس گژھن واجِنۍ۔ دوٚپُن نبیَن، یہِ روٗدُس بہٕ تَمے ساتہٕ پنٛنیو أچھو وٕچھان۔ All those incidents which were happening in future, Prophet Muhammad Mustafa saw them in one incident. حضور فرماوان، قیامتس تام یہِ کائناتس منٛز گژھِ، ییٖتیٛاہ مرن، ییٖتیٛاہ زٮ۪ن، ییٖتۍ مولوٗد گژھن، ییٖژاہ کانفرنس گژھن، ییٖتۍ پاس گژھن، ییٖتۍ فیل گژھن، یہِ کیٛاہ سا گژھِ تہِ تھوٚو وٕچھتھٕے محمد رسول اللہ۔ ییٚتہِ چھِوا بیدار؟ یہِ تہِ چھِ وٕچھتھٕے۔ پَرا سبحان اللہ۔ تُہۍ چھِو نا گرِ کُنہِ دۄہ ویٖڈیو وٕچھان؟ وٕچھان چھِوا فیس بُکَس لایِو؟ ییٚلہِ مۄکلوو وٕچھِتھ، پَتہٕ چھُو لگان تۄہہِ خۄش۔ کیٛاہ؟ کوٚروٕ تۄہہِ لایِک، پَتہٕ کوٚروٕ سیو۔ بہٕ وٕچھے یہِ صُبحٲے بیٚیہِ۔ نہ، تُہۍ نے وَنٲنی۔ چھُو نا وٕچھان پَتہٕ صُبحٲے بیٚیہِ؟ مےٚ دوٚپ، میٛانہِ محبوٗبا دوٚپُن، یہِ چھُ وٕچھتھٕے۔ یہِ چھُ نبی پاکس وٕچھتھٕے سیو کٔرتھٕے۔ فرق چھُ یُتُے یوت، وٕنکٮ۪ن چھُ لایِو وٕچھان محمد رسول اللہ۔ اَسہِ کیٛاہ ٹینشن؟ تِم عاشق چھِنا تِم وَنان تِم مَزٕ، مےٚ کیٛاہ چھُم غم، کَمیُک چھُم غم، چھِنا وَنان بہٕ چھُس دِوان یِم دَم وغیرہ وغیرہ۔ یہِ چھُنہٕ سُہ ہنٛگ تہٕ منٛگ وَنان، تٔمِس چھُ پَتہ پٔتۍ کِنۍ چھُ ڈوٚکُے یوت نہٕ کینٛہہ، بلکہِ سُہ چھُ لایِو وٕچھان تہِ۔ ہاں؟ ییٚلہِ نبی صٲبَس سُہ چھُنہ لَو گژھان، لَو لَو عشقُک لَو، پَتہٕ چھُ منٛزٕ گٲڑۍ چلاوان، اوٚش قطرٕ وَسان، گرِ بیٚہمو اوٚش قطرٕ وَسان، ہنٛگ تہٕ منٛگ وَسان، پیورووُے تہٕ پھیران چھُ۔ دَپان چھُ نبی صٲب وَدان گژھ، مہ بَر پَرواے، یِم اوٚش قطرٕ چھِ مےٚ گۄڈَے تھٲومٕتۍ وٕچھتھٕے۔ یہِ چھَنہٕ مخول کَتھ کینٛہہ۔ یہ چھوٹی بات نہیں ہے۔ آز چھُ ڈِجِٹل زمانہٕ، نوٚو زمانہٕ چھُ، یَتھ زمانَس منٛز چھِنہٕ یِم چیٖز وۄنۍ زیادٕ مہیٖر العقول تہٕ حیران کُن باسان کینٛہہ۔ ییٚتہِ وۄنۍ پیغمبر آسہِ، بیٚیہِ آسہِ عالمیٖنَن ہُنٛد سردار۔ تۄہہِ چھا سمجھ یِوان؟ مگر کَنہٕ پٮ۪ٹھ چھُ نبی صٲب وٕچھان حضرتِ، ویری گُڈ، بلکہِ تَمہِ تہِ برونٛٹھ پٮ۪ٹھ۔ مےٚ دوٚپ، میانہِ رۄبا، ژٕ کیٛاہ یہِ گۄڈٕ پٮ۪ٹھَے وٕچھناوان سورُے؟ علامہ اسماعیل حقی چھُ یہِ تہِ وجہ کران بیان، دپان، چوٗنٛکہِ أمِس اوس نبیَن ہُنٛد سردار بنُن تہٕ ٲخری نبی اوسُس بنُن۔ اہن، مہمانِ خصوٗصی ییٚلہِ بنُن اوسُس، ضروٗری اوس کہِ اگر أمِس بیکس منٛز کینٛہہ ونہو، حضوٗرن گژھِ پننیو أچھو تِم حالات تہِ وٕچھمٕتۍ۔ تُہۍ چھِو نا ہسٹری پران؟ تَلہٕ حظ ؤنِو، پَران چھِنہ؟ سۄ ما یاد گژھان کٲنٛسہِ؟ نہ آمٕژ سۄ سَمجھی کٲنٛسہِ۔ ہسٹری کیٛازِ پَران؟ What is the fun behind this? اَتھ چھُ وجہ، ییٚلہِ ژٕ ہسٹری پَرَکھ، ہسٹری وَنی ژےٚ پٔتمِس بادشاہَس کۄس کۄس غلطی گٔے، ییٚمہِ سۭتۍ تٔمۍ سٕنٛز بادشاہت مۄکلے۔ نوٚو بادشاہ دَپان، مےٚ پَزَن نہٕ تِم غلطی کرنہِ۔ ٹٲٹھِس نبی صٲبَس چھُ رۄب دَپان، ژےٚ تھایہِ بہٕ لایِو ہسٹری وٕچھنٲوتھٕے۔ کیٛازِ ژےٚ چھُے امام الانبیاء بنُن، ژٕ چھُکھ کٲمِل تہِ، اکمل تہِ تہٕ اجمل تہِ۔ مےٚ چھُ نعتِ شریفہ اکھ لیوٗکھمُت حال حالٕے، اَمی حوالہٕ۔ تُہۍ بوٗزوا؟ زُو جان پنُن وَنتَیو، یِکھنا ژٕ میانہِ نبیو۔ علامہ جلال الدین سیوطی ونان، یوٚت ویٚژھِ نبی از تہِ چھُ تشریف انان۔ اتھ چھُنہٕ وۄنۍ ٹینشن، سُہ چھُنہ وٕچھٲنی۔ سۄ مۄکلی تہِ، أسۍ چھِ تٔتھۍ۔ تھوڑا تھدِ کٔرِو سبحان اللہ۔ أسۍ چھِس نا تٔتھۍ۔ وۄنۍ چھِ أسۍ کران عرضا، وۄنۍ یہِ تہٕ یور تہِ، أسۍ تہِ گژھو آزاد۔ ژےٚ کیٛاہ کٔمی گژھِ یا؟ تَلہٕ حظ کٔڑِو اَتھٕ نٮ۪بر۔ زُو جان پنُن وندیو، یِکھنا ژٕ میانہِ، ژےٚ روس بہٕ ما مریو، یِکھنا ژےٚ روس بہٕ ما مریو، یِکھنا۔ یِموٕے وتو ژٕ یی ہٮ۪م دیٖدار پنُن مےٚ دی ہٮ۪م، دیٖدار پنُن مےٚ۔ لالا تِمن جریو، یِکھنا ژٕ میانہِ۔ لالا تِمن جریو، یِکھنا۔ تۄہہِ چھا توجہ سارنٕے؟ ییٚتہِ چھِ علماء بِہِتھ، اَمہِ کہِ یِہٕنٛز برکت تہِ چھِنہ الحمدللہ الگٕے۔ ییٚتہِ عٲلِم بِہِتھ آسہِ، تَتہِ چھِ رحمت تہِ انشاءاللہ نزول آسان۔ تُہۍ چھِوا ییٚتہِ؟ اَکہِ لَٹہِ سٲری سبحان اللہ۔ مےٚ دوٚپ، میانہِ محبوبہ، یہِ گوٚو وۄنۍ پوٚزُے۔ سورُے وٕچھُتھ یہِ قیامتس تام گژھن وول اوس۔ دوٚپُن، تِہُنٛد ویٖڈیو آو گۄڈَے زَن تہٕ ہاونہٕ کٲینات آیہِ گۄڈَے ہاونہٕ، حضوٗر چھُ سورُے وٕچھان۔ مےٚ دوٚپ، میانہِ محبوبہ، اَسہِ وٕچھُتھ بۄن کُن، یہِ زٔمیٖن وٕچھُتھ ہیوٚر کُن تہِ وٕچھتھا کینٛہہ؟ ہیوٚر کُن تہِ وٕچھتھا کینٛہہ؟ دوٚپُن، بوزُن چھُ یا؟ مےٚ دوٚپ، مسا۔ دوٚپُن، مُتلاو بخاری تہٕ مسلم شریفُک حدیث۔ حضور علیہ الصلوۃ والسلام فرمو، "ان موعدکم الحوض وانی لانظر الیہ وانا فی مقامی ھذا۔" حضور کھٔتۍ ممبرس پٮ۪ٹھ، فرمووُن، وۄنۍ چھُ چوٗنٛکہِ نبی پاکس نیرُن۔ دوٚپُن، یارو، تۄہہِ تہٕ مےٚ گژھِ ملاقات حوض کوثرس پٮ۪ٹھ، تۄہہِ تہٕ مےٚ گژھِ ملاقات حوض کوثرس پٮ۪ٹھ، تۄہہِ تہٕ مےٚ گژھِ۔ دوٚپُن، فرق چھُ یُتُے یوت، پننِس ممبرس پٮ۪ٹھ بِہِتھ چھُ پننیو أچھو وٕچھان حوض کوثر تہِ محمد رسول اللہ۔ سمجھ آوا؟ حضورو فرمو، جنت تہِ وٕچھ مےٚ ییٚتی، جہنم تہِ وٕچھ مےٚ ییٚتی۔ اب پیاری بات، جنت تہِ، جہنم تہِ، حوض کوثر تہِ، قیامتس تام یہِ گژھن وول اوس، تہِ سورُے وٕچھ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ اور وٕچھان تہِ چھِ۔ مرحبا، اور وٕچھان تہِ، ہر پہلوس منٛز چھُ ٹٲٹھۍ نبی، ہر حالس منٛز، ہر معاملس منٛز چھُ ٹٲٹھۍ نبی وٕچھان روزان۔ مےٚ دوٚپمَس، محبوبہ زُو وَندَے، تمامن چھُوا وٕچھان روزان؟ دوٚپُن، ہے غلاما، تمام سورُے چھُ نبی پاک صلی اللہ علیہ وسلم، جنت جہنم تمام شے چھِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم وٕچھان۔ اَمہِ پتہٕ فرمووُن، بڑٕ اہم حدیث پاک چھُ۔ دوٚپُن، ڈاوُٹ گٔژھزِ ژٕ کیٛازِ؟ یِنہٕ ژٕ پنٕنۍ کِنۍ سونٛچکھ، اما مےٚ نَے چھُنہٕ دیوار پتہٕ أتھی یِوان۔ تُہۍ چھِوا ییٚتی؟ یِنہٕ ژٕ تَمہِ آیہِ یَتھ وٕچھکھ، مےٚ دوٚپمَس، میٛانہِ محبوبہ کیٛازِ؟ دوٚپُن، مُژراو ابن ماجہ شریٖفٕچ روایت، قال رسول اللہ صلی اللہ علیہ وسلم، انی ارى ما لا ترون۔ دوٚپُن، غلامو، ڈرُک شکار۔ تۄہہِ بوزنہٕ چھُو یِوان، تہِ چھُ بوزنہٕ یِوان محمد رسول اللہ۔ وہ حضور دیکھتے ہیں، وہ حضور دیکھتے ہیں۔ حضرت موسیٰ ہن ووٚن خۄدا صٲبس، رۄبا، وۄنۍ ہاو تہٕ دیٖدار۔ پیوٚوا یاد؟ وٕچھ ما ؤنِو سٲری، کیٛاہ ووٚننس؟ تَلہ سٲری ؤنِو۔ تٔمۍ کیٛاہ ووٚنُس؟ أمۍ دوٚپُس، بہٕ مانَے۔ مےٚ ہاو۔ دوٚپنَس، ہسا مہ بر پرواے، ژٕ کر کٲم، ژٕ تھاو یَتھ بالَس کُن نظر، بہٕ ترٛاوٕ اَتھ اکھ جلوٕ، اگر ژےٚ تٔمۍ ژیوٗن تہٕ ژٕ تہِ ژینکھ۔ سمجھ چھا یِوان؟ تٔمۍ ہیوٚک برداشت کٔرِتھ، you can bear that۔ رۄبن ترٛٲو زٕژِ رژھِ ہنا اکھ، دپان، بالس گوٚو سوٗر۔ یہِ چھا تۄہہِ یاد؟ پیوٚوا تۄہہِ یاد؟ مگر مسلہٕ چھُ، ییٚلہِ یِتھ پٲٹھۍ پیٚیہِ نا زٕژ اکھ، یہِ ؤژھ تھوٚد یِتھ پٲٹھۍ، یہِ گٔے رِفلیکٹ، ماشاء اللہ، یہِ کیٛاہ گٔے؟ ییٚلہِ یہِ رِفلیکٹ گٔے، موسیٰ پٲغمبرس تہِ آسہِ نا دٲنۍ کھنٛڈ أچھن منٛز آمٕژ۔ تۄہہِ نے چھِو سمجھ۔ آیہِ سا؟ فخر موسیٰ صعقا۔ کیٛاہ پیوٚو؟ موسیٰ گوٚو ہُشار۔ موسیٰ صٲبا وۄنۍ دوٚپُن، فی الحال چھُنہٕ مےٚ اور نیرُن۔ دوٚپُن، تیٚلہِ کیٛاہ؟ دوٚپُن، بہٕ بیٚہمَے کھٔٹِتھ۔ اُمتی دَپان، ہتہٕ حض موسیٰ صٲب، یہِ کوٚت؟ دوٚپُن، ہتہٕ حض ژٔلِو۔ یور نہ ییٖزیو۔ یہ روایات میں آیا۔ تُہۍ تھٔکوا؟ کیٛاہ چھُ فرمان موسیٰ؟ یور نہٕ کٲنٛسہِ نہٕ مُلاقات۔ مےٚ دوٚپ، میانہِ موسیٰ پیغمبر، وجہ کیٛاہ، راز کیٛاہ؟ یِمے لولہٕ وٲلۍ بنٛدٕ آیہِ، ژٕ کیٛازِ نہٕ مُلاقات دِوان؟ دوٚپُن، ہتا اُمتی پھیران چھُم، اَوَے آیہِ، ژٕ کیٛازِ چھُکھ نہٕ دِوان؟ دوٚپُن، کر کیٛاہ؟ ہاے، ہاے، ہاے۔ موسیٰ پیغمبرس پٮ۪ٹھ ییٚمہِ ساتہٕ پہاڑس پٮ۪ٹھ رۄبن زٕژ ترٛٲو، عٲلِم چھِ ونان، سُہ ہسا اوس سٕژنہِ ہٕنٛدِس پیٚتِس برابر۔ عٲرِف چھُ دپان، اگر تتھ 90 لچھ یا 90 کرور حصہٕ کرو، تیوٗت ہسا اوس سُہ پیوٗنٛت کھنٛڈ۔ موسیٰ صٲب چھُ دپان، تمامن نیٖرِو۔ مےٚ دوٚپ، موسیٰ، ژےٚ پیوٚو یا أچھن پٮ۪ٹھ؟ دوٚپُن، مےٚ پیوٚو نہٕ۔ سُہ پیوٚو بالس۔ تُہۍ چھِوا بیدار سٲری حٲضِر؟ دوٚپُن، مےٚ پیوٚو نہٕ۔ سُہ کتھ پیوٚو؟ تتہِ گوٚو رِفلیکٹ۔ تتہِ کۭژاہ ہن آسہِ آمٕژ پتہٕ؟ دپان چھُکھ، نٮ۪بر نیٖرِو۔ دوٚپُن، موسیٰ پیغمبر، ژٕ کیٛازِ پننٮ۪ن ونان نٮ۪بر نیٖرِو، نٮ۪بر نیٖرِو؟ دوٚپُن، وننا نٮ۪بر نیٖرِو، یُس یُس میانٮ۪ن أچھن کُن چھُ وٕچھان، امہِ نوٗر کہِ برکت چھُ تُہنٛدٮ۪ن أچھن گژھان تمے ساتہٕ گاش۔ کیٛاہ چھُ گژھان؟ نیٖرِو۔ مےٚ دوٚپ، پتہٕ چھُ تتہِ 30-40 دۄہ موسیٰ چِلہٕ کڑان، تمہِ پتہٕ چھُ نیران۔ دپان، مگر موسیٰ صٲب دپان، ییٚلہِ بہٕ تنہٕ درٛاس، بہٕ نا آس، دوٚپُن، مےٚ تہِ آو میوٗل کینٛہہ۔ اے موسیٰ پیغمبر، کیٛاہ امام جلال الدین سیوطی فرماوان، دپان، 30 میٖل دوٗر۔ کوٗتاہ، کوٗتاہ؟ 30 میٖل دوٗر اگر ریٚیہِ کُنہِ کنہِ پٮ۪ٹھ پکان آسہِ، موسیٰ اوس انہِ گٹہِ منٛز تٔمِس ریٚیہِ ہُنٛد پکُن تہِ وٕچھان۔ کیٛاہ؟ مےٚ باسان، 30 میٖل آسہِ تۄہہِ سمجھ آمُت، سُہ کوٗتاہ دوٗر گوٚو۔ مگر کتھ منٛز اوس موسیٰ وٕچھان؟ انہِ گٹہِ منٛز۔ مےٚ دوٚپُن، میانہِ موسیٰ، ژےٚ کیٛاہ وٕچھُتھ؟ یا لولہٕ کٔرِو سٲری سبحان۔ دوٚپُن، ہتا دٲنۍ کھنٛڈ آیہِ أچھن منٛز، نوٗر گوٚو چشمن یوٗت حٲصِل۔ 30 میٖل دوٗر چھُس بہٕ ریٚیہِ ہُنٛد انہِ گٹہِ منٛز کنہِ پٮ۪ٹھ پکُن وٕچھان۔ محبوب اللہ یور کرٛٮ۪کھ، دوٚپُن، وۄنۍ کٔرۍزِم نبی سٕنٛدٮ۪ن چشمن سودا۔ رأیت ربی فی احسن صورہ۔ زٕژ وٕچھ نہٕ کینٛہہ، دیٖد بہ دیٖد وٕچھ مےٚ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ زٕژِ ہُنٛد عالم چھُ یِوان، موسیٰ ہس چھُ سورُے بوزنہٕ یِوان۔ تٔمِس نبی پاک سُنٛد عالم کیٛاہ؟ سُہ آسہِ نا سانٮ۪ن حالن تہٕ کالن وٕچھان، ییٚمہِ أچھو چھُ ڈیوٗٹھمُت ذاتِ پاکہِ حضرت اللہ۔ ییٚتہِ چھُوا؟ کٔرِو سٲری سبحان اللہ۔ مےٚ ٹاٹھہِ نبی صلی اللہ علیہ وسلم کٲنٛسہِ نہٕ دیٖدار، ژےٚ دیُتنَے۔ تِژھ وَنہٕ بہٕ کَتھ، تۄہہِ گژھِ دِل خۄش۔ مگر ییٚلہِ سبحان اللہ تیُتھ مےٚ باسہِ گوٚو، أکۍ تہِ کوٚر نہٕ پٔتۍ کِنۍ۔ آے، آے، ہٮ۪متھ آیہِ سارنٕے۔ وۄنۍ چھِ کَتھ، مےٚ دوٚپ، خۄدا صٲبا، تَنہٕ نہٕ کٲنٛسہِ، أمۍ سٕے کیٛازِ؟ ہُہ گوٚو لول یار پار بدل، سُہ ترٛٲیِو تُہۍ۔ مےٚ دوٚپ، أمۍ سٕے کیٛازِ؟ دوٚپُن، اَتھ تہِ حظ چھُ وجہ۔ دوٚپمَس، "کیٛازِ؟" دوٚپُن، "یہِ اِنسان بیٚیِس وَنہِ، سُہ چھُ آسان گۄڈٕ کَرُن، نہ تُہۍ ؤنِو سٲری گۄڈٕ۔ لِمَ تَقُولُونَ مَا لَا تَفْعَلُونَ؟ ژٕ کَتھ بٲتۍ تہِ وَنان، یہِ نہٕ ژٕ عملٕے چھِ۔ گۄڈٕ چھُ پانہٕ تہِ کَرُن۔ یُس عمل پانہٕ کَرِ نا، تُہٕنٛدِس کلامَس منٛز چھُ اثر۔ یہِ چھا پوٚز کِنہٕ نہ؟ کیٛاہ چھُ؟" دوٚپمَس، "رۄبا وۄنۍ؟" دوٚپُن، "ہتا، یہِ حظ چھُ مسلہٕ۔ پٲغمبر انکھ نا قیامتُک دۄہ، انکھ نا؟ تِمن دپ، ؤنِو یارا، اُمتی کرن نکار۔ بہٕ دپکھ، تۄہہِ کُس چھُو گواہ؟ تِم دپن، نبی۔ رۄبا، ژےٚ تہِ زن ووٚنُے کٲنٛسہِ، ژےٚ کُس چھُے گواہ، ژٕ چھُکھ۔ رۄبا، ژےٚ تہِ زن ووٚنُے کانٛہہ، ژےٚ کُس چھُے گواہ، ژٕ چھُکھ۔ دوٚپُن، نتا گوٲہی خٲطرٕ چھُ وُچھُن تہِ ضروٗری تہٕ حٲضِر آسُن تہِ ضروٗری۔ دوٚپمَس، میانہِ نبی، از کھٔسۍ زِ یوٗرۍ، میٲنِس پانس تہِ روزِ گواہ محمد رسول اللہ۔ ماشاء اللہ۔ بیدارٕے چھِوا؟ تھٔکوا؟ آز چھُ مےٚ تۄہہِ سۭتۍ راتھ گُزراوٕنۍ، آز واریاہ کٲلۍ بعد انشاءاللہ۔ تُہۍ چھِو تیار؟ کٔرِو سٲری سبحان اللہ۔ یور گوٚو مےٚ پیٖر کھڑا۔ کُس؟ سُہ چھُ میونُے یوت، یہِ چھُ تُہُنٛد تہِ۔ تۄہہِ آسہِ سمجھ آمُت۔ بب۔ حضرت پیٖر پیٖران، حضرت غوث الاعظم دستگیر۔ دوٚپُن، ہتا کوٚت گوٚوُکھ أمِس تاجدارس؟ لولہٕ، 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 سبحان اللہ۔ دوٚپُن، کوٚت گوٚوُکھ أمِس تاجدارس وۄنۍ؟ ژٕ چھُکھا وُچھان، ژےٚ چھُیا معلوٗم؟ دوٚپُن، گۄڈٕ وَن ژٕ تُہنٛدٮ۪ن غۄلامن ہٕنٛدٮ۪ن غۄلامن۔ گۄڈٕ وَن ژٕ تُہنٛدٮ۪ن غۄلامن ہٕنٛدٮ۪ن غۄلامن۔ مےٚ دوٚپمَس، میانہِ پیٖرو، جل وَن، ژےٚ کیٛاہ چھُے دَپُن؟ دوٚپُن، وعزتي ربي أن السعداء والأشقياء يعرضون علي وإن عيني في اللوح المحفوظ وأنا غائط بحار علم الله۔ دوٚپُن، تمام نیک تہٕ بد چھِ مےٚ تہِ برونٛٹھ کنہِ پیش یِوان کٔرِتھ۔ دستگیٖر دپان، بغداد کِس ممبرس پٮ۪ٹھ ییٚلہِ بہٕ چھُس ہیوٚر تُلان، لوحِ محفوظس پٮ۪ٹھ قلم تہٕ کِتاب چھُ أچھو وُچھان غوث الاعظم دستگیٖر۔ نبی صٲبُن چھَنہٕ کٲشِر پٲٹھۍ کَتھٕے۔ اکھ اہم حدیث مبارک، چونکہ وقت چھُ واریاہ کم، گژھِ نا تیٚلہِ اگر بہٕ حدیث بیٚیہِ لاگہٕ پرٕنۍ، تۄہہِ مۄکلہِ ٹایم۔ أسۍ پکو واقعاتن کُن۔ ییٚتہِ چھُوا؟ اکہِ لٹہِ یا رسول اللہ۔ حضور صلی اللہ علیہ وسلم چھِ اکہِ دۄہ پکان، اَتہِ ترٲوٕکھ نظر، اَتہِ وُچھُکھ اکھ صحابی۔ أمِس ووٚن، أمِس اوس ناو حضرت زید۔ فرمووُن، زید، كيف أصبحت؟ کیٛاہ؟ كيف؟